ژۄن دۄہَن گٔے أسۍ بنٛد، روڈ اوس نہٕ تیوٗت کینٛہہ، روڈ ٲسۍ یِمَے کٔچ روڈ۔ ژۄن دۄہَن کیٛاہ کھیوٚوُ پَتہٕ ییٚتہِ؟ ہَتہٕ حظ، کیٛاہ کھیوٚو نہٕ اَسہِ؟ کم مکاے ژۄچہِ کھیٚیہِ، کُس سوٚت کھیوٚو، کُس گٮ۪و کھیوٚو، کُس ماچھ کھیوٚو۔ کٲشِر کۄکَر۔ کٲشِر کۄکَر کھیٚیہِ، ٹھوٗل کھیٚیہِ، کیٛازِ کیٛاہ اوس؟ تِم چیٖز، بیٚیہِ تِم آرِجِنَل، یِم نہ آرگینِک یَتھ وَنان چھِ۔ آ، تِم چیٖز کھیٚیہِ اَسہِ۔ تہٕ آز کل، آز نہٕ، آز چھِ یِمَے کُرکُری تہٕ اللہ تعالیٰ رٔچھِنۍ یِمو نِش۔ تہٕ تِمَن دۄہَن حظ ٲسۍ میٖٹھۍ، بہتریٖن کھٮ۪ن، صحت، یِم زَن صحتہٕ خٲطرٕ سیوٚد سادٕ زندگی ٲس۔ سیوٚد سادٕ زندگی، مُفیٖد صحتہٕ خٲطرٕ ٲسۍ آسان تِمَن۔ بیٚیہِ ٲسۍ لول تہِ کَران، بیٚیہِ ٲس اَسہِ تہِ ڈیڈِکیشَن، سُہ کٲم کَرنٕچ ڈیڈِکیشَن۔ فخر اوس کہِ شیٖپ ہسبنڈری منٛز چھِ أسۍ کٲم کَران، ییٚتہِ یِتھۍ اَفسَر ٲسۍ کَران۔ تہٕ مےٚ کوٚروٕ تۄہہِ ظٲہِر، بہٕ حظ دِمہٕ ہا آز نظر۔ وۄنۍ آس بہٕ یور ییٚتہِ، ییٚتہِ چھُنہٕ مےٚ سُہ بنٛگلہٕ، بوٚڑ بنٛگلہ اوس ییٚتہِ، یَتھ منٛز أسۍ بیٖٹھۍ، پَتہٕ ٲسۍ برونٛٹھ کُن شیٖن، بہٕ وٕچھ یِمَن بالَن پٮ۪ٹھ نظرِ گژھان۔ اَکھ نوٚوُے سُہ بنٛگلہٕ چھُنہٕ تۄہہِ بوزنَے یِوان؟ سُہ چھُس بہٕ ژھانٛڈان، وہ ہے نہیں، پتہ نہیں تَتھ کیٛاہ دٔلیٖل۔ اَسہِ ژھانٛڈے، ییٚتہِ کَرے کوٗشِش، چھُ نفرٕے گۄڈٕ یِوان بوزنہٕ کانٛہہ ییٚتہِ اَسہِ تہِ نہٕ۔ کچھ نہیں ہے جی، سُہ چھُنہٕ ییٚتہِ رَنَس کِہیٖنۍ۔ تہٕ بہرحال، اللہ تعالیٰ بَڑٲیِن یَتھ تہِ، بیٚیہِ دِیِن اَسہِ رُت سونٛچنُک، کَرنُک توفیٖق۔ تہٕ یہِ چھِ میٛٲنۍ اَکھ، تہٕ بہرحال، وۄنۍ چھُ وٕنکیٚنَس وقت کَم، تہٕ لہذا نَتہٕ دِمہٕ ہاو أسۍ اَندَر ہیوٚر پَہَن کھَسہٕ ہاو أسۍ، وۄنۍ چھَنہٕ تیٖژ ہٮ۪کَتھ وٮ۪کَتھ تہِ آسان، تہٕ بہرحال وٕنکیٚنَس کَرو یَتھ پٮ۪ٹھ بَس۔